اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ میانیو ٹاٹھیو بچو، آز پرو أسۍ، یعنی پوٚرمُت چھُ اَسہِ تہٕ مگر اَمِکۍ کوسچن چھِ اَسہِ وۄنۍ کرنے، تِم کرو یِتھ کٔنۍ۔ یہِ چھُ چیپٹر نمبر 6 سِوِکسُک۔ ہاں، تہٕ بوٗزتو تُہۍ یِم سوال تہٕ پتہٕ لیکھِو پننہِ کاپی پٮ۪ٹھ تہٕ کٔرِو یاد۔ Question number 1. Mention the important needs of the village. یعنی کانٛہہ گامس کم ضروٗریات چھِ آسان، اہم ضروٗریات چیٖز۔ Answer, water, electricity, sanitation, roads, maintenance of land records, peace. یعنی یہِ چھُ گامس آسان ضروٗرت اہم پٲٹھۍ یِم چیٖز۔ Question number 2, write the different names by which subdivision of a district is known. یعنی مُختٔلِف یِم زَن ناو چھِ سب ڈِوِجنَس منٛز آسان، تہٕ کِتھ کٔنۍ چھِ تِم اپناونہٕ یِوان، یا تِہُنٛد ناو کیٛاہ چھُ؟ أسۍ چھِ وَنان ییٚتہِ تحصیٖل، اَجَن جایَن چھِ وَنان پارگنہ، تہٕ اَجَن جایَن چھِ وَنان تعلقہ۔ تٔرٕو فِکرِ؟ Question number 3. Find out the term used for the patwari in your district. یعنی یُس سون سٹیٹ چھُ، ریاست چھُ، اَتھ منٛز کیٛاہ چھِ وَنان پٹواری یُس زَن چھُ، تٔمِس کُس ناو چھُ دۄہراوان أسۍ؟ پٹواری اِن ہریانہ نِمون أسۍ، چھِ وَنان ہریانَس منٛز، باقٕے جایَن منٛز، سٲنِس کشمیٖرَس منٛز تہِ، بٹ لیکپال اِن UP، تہٕ UP یَس منٛز وَنان چھِ یِمَن لیکپال۔ Question number 4, what is a village? Village کیٛاہ گوٚو؟ A village is a group of persons، یہِ چھُ سُہ جماعت اکھ آسان لوٗکن ہٕنٛز، who have settled permanently، یِم زن پوٗرٕ پٲٹھۍ آسان چھِ سیٹل گٔمٕتۍ، روٗدۍمٕتۍ، یعنی تِمو چھُکھ آسان اَتہِ پنُن حساب کِتاب کوٚرمُت۔ In a definite area، کُنہِ جان ایریاہَس منٛز، احاطس منٛز، smaller than a town، یُس اَکہِ قصبہٕ نِش لۄکُٹ آسان چھُ، and majority of whom، تہٕ ییٚمِچ میجارٹی لوٗکَن ہٕنٛز آسان چھِ، are engaged in one or more than، یعنی سُہ چھُ اکھ یا اَکہِ کھۄتہٕ زیادٕ اوکِپیشن گژھِ آسٕنۍ تِمن، یعنی کُس پیشہٕ آسٮ۪کھ رِلیٹِنگ ٹُو ایگریکلچر، مگر گژھِ آسُن تِمن ایگریکلچر یعنی زِراعتس سۭتۍ۔ How patwari is appointed، یا پٹوٲرۍ چھُ یہِ کِتھ کٔنۍ چھُ ایپوینٹ کرنہٕ یِوان، یا یہِ کِتھ کٔنۍ چھُ لاگنہٕ یِوان، یہِ کِتھ کٔنۍ چھُ مُنتخب کرنہٕ یِوان؟ Answer, the revenue officer makes appointment، یُس زن یہِ ریونیو افسر آسان چھُ، سُہ چھُ کران أمِس appoint on the basis of a competitive exam، مگر گۄڈٕ ہٮ۪وان چھِ یِمن اَکہِ قٕسمُک ایگزام، امتحان، تہٕ پتہٕ کران چھِ أمِس پٹوٲرِس یِم ایپوینٹ، لاگان چھِس۔ Question 6, what is bandh? بند کیٛاہ گوٚو؟ Answer, bandh is a boundary between two agricultural lands. یہِ ہسا چھُ سُہ باؤنڈری آسان، احاطہٕ آسان، یعنی کیٛاہ وَنان چھِ اَتھ، وال اکھ آسان، یعنی دیوار اکھ آسان دۄن ایگریکلچرل لینڈس، یِم زَن زِراعتس سۭتۍ واسطہٕ آسان تھاوان، لینڈ، زٔمیٖن، تِمن دۄن درمیان آسان چھِ اکھ یا یہِ کنٹرول اکھ۔ تۄہہِ ترٛوو فِکرِ؟ What do you mean by area of the police station? یعنی أسۍ وَنان چھِ عام، یہِ چھُ ایریا پُلیٖس سٹیشنُک، مگر اَسہِ چھُنہٕ پَتہ کینٛہہ۔ بوٗزتو، یہِ کیٛاہ چھُ؟ It is that area، یہِ چھُ سُہ اکھ ایریا، سُہ احاطہٕ آسان، سُہ جاے آسان، which comes under its control، یُس زن پُلیٖس کِسٕے کنٹرولس منٛز آسان چھُ، اہنٛدسٕے تحت آسان چھُ، یِمے ہٮ۪کان چھِ تَپٲرۍ پھیٖرِتھ کٔرِتھ۔ اچھا۔ Question 8، how many villages are there in India؟ ہندوستانس منٛز کۭتیاہ وِلیج چھِ، کۭتیاہ گام چھِ؟ There are more than 6 lakh villages in India۔ دَپان ہندوستانس منٛز ہسا چھُ 6 لچھ کھۄتہٕ زیادٕ گام۔ اچھا، question number 9، at the district level, who is the head of the district؟ یعنی ضلعی سطحس پٮ۪ٹھ کُس چھُ آسان ہیڈ، کُس چھُ آسان زیُٹھ اَمہِ ڈسٹرکُک؟ آنسر، ڈسٹرکٹ کلیکٹر، یَس وَنان چھِ أسۍ DC۔ توٚترٕ فِکرِ؟ یعنی DC وَنوس یا وَنوس ڈسٹرکٹ کلیکٹر، سُہ چھُ آسان زیُٹھ ڈسٹرکُک۔ Question number 10، mention the term used for the patwari in your state۔ دَپان یُس زَن یہِ پٹوٲرۍ چھُ آسان، أمۍ سُنٛد ٹٔرم، أمۍ سُنٛد وقت کیٛاہ چھُ آسان؟ توٚترٕ فِکرِ؟ یعنی اَتھ کیٛاہ حِساب چھُ آسان سٹیٹس منٛز، تُہٕنٛدِس سٹیٹس منٛز؟ آنسر، پٹواری جموں کشمیٖرس منٛز وَنان، ہریانَس منٛز وَنان، پنجابس وَنان، تہٕ مگر لیکھپال وَنان چھِ UP یَس منٛز۔ Question number 11، what is the main function of patwari؟ یہِ پٹوٲرۍ یُس زَن چھُ، أمۍ سٕنٛز کٲم کیٛاہ چھِ؟ آنسر گوٚو اَمیُک، میجرِنٛگ آف لینڈ، زٔمیٖن مینٕنۍ، اینڈ کیٖپِنٛگ لینڈ ریکارڈس، بیٚیہِ پتہٕ تھاوُن زٔمیٖنُک record, is the main function، چھِ أمۍ سٕنٛز کٲم آسان۔ کٔمۍ سٕنٛز؟ پٹوٲرۍ سٕنٛز، آف پٹواری۔ کوسچن نمبر 12، یَتھ چھُ یہِ روٗدمُت لیکھنَے 12 آسہِ۔ Who is SHO؟ SHO کُس چھُ آسان؟ یہِ SHO ہسا چھُ آسان انچارج آف پولیس سٹیشن۔ کُس چھُ آسان؟ پولیس سٹیشنُک انچارج is known as SHO، تہٕ تٔتھۍ چھِ وَنان أسۍ SHO۔ تہٕ یِم لیکھِو کاپی پٮ۪ٹھ تہٕ پَتہٕ کٔرِو یاد۔ اگر موقعہٕ آو، بیٚیہِ تہِ ہاوو پَتہٕ اَتھ مُتعلِق کینٛہہ۔ ریمینِنٛگ چیپٹر 6 آسہِ تَتھ ناو۔ تہٕ فی الحال گوٚو یُتُے، باقٕے شُکریہ۔